سوال اکھ چھ یتھ پٲٹھۍ کہ یم چھ ونان کہ عام طور چھ سٲنۍ یم سٲتھی ونان یا أسۍ تہِ چھِ بوٗزمُت واریاہ لَٹہِ کہِ حضرت موسیٰ علیہ الصلوۃ والسلامو چھُ دُعا کوٚرمُت رۄبِ ذوالجلالس کہِ مےٚ بناو تہٕ اُمتی کٔمۍ سُنٛد حضرت رسول پاک. تَتھ چھُ وجہ وَنان کہِ تیٚلہِ تٔمۍ بوٗز ییٚمہِ اُمتٕچ فضیٖلت تٔمۍ کَریو رۄبِ ذوالجلالس عرض رۄبا یہِ اُمت دِتن مےٚ. اللہ تعالیٰ ہن ووٚنُس امہِ خٲطرٕ چھُ مےٚ تھوٚمُت نبی آخر زمان جِنابِ محمد رسول اللہ. اور ییٚلہِ یِمو فضیٖلت وٕچھ ییٚمہِ اُمتٕچ تِمو کوٚر عرض رۄبا تیٚلہِ بَناو تُہۍ ییٚمہِ اُمت منٛز مےٚ اکھ اُمتی. بہٕ کَرٕ عرض مےٚ چھُنہٕ وٕنکیٚس پوٗرٕ حوالہٕ امہِ چیٖزُک ذہنَس منٛز کینٛہہ، البتہ کِتاب اکھ چھےٚ فتاوا دارالعلوم زکریا مُفتی رضا الحق سٕنٛدۍ فتاوا چھِ تَتھ منٛز گۄڈنیُک جلدٕ چھُ. تِمو چھُ اَتھ واقعہَس زبردست رد کوٚرمُت کہِ یَتھ کِتابہِ منٛز تِمو چھُ حوالہٕ دیُتمُت تَتھ کِتابہِ منٛز کہِ یہِ چھِ دلائل النبوٗوَس منٛز یہِ رِوایت ابو نعیم ازبہانٮ۪ن درٕج کٔرمٕژ، اور اَتھ منٛز کُس راوی چھُ ضعیف راوی وٕنکیٚس چھُنہٕ مےٚ ذہنَس منٛز کینٛہہ، مگر تِمو چھِ تَتھ پٮ۪ٹھ زبردست جرح کٔرمٕژ. اگر تۄہہِ منٛز وٕچھُن آسہِ ڈاوُن لوڈ ہیٚکِو تُہۍ یہِ کِتاب کٔرِتھ فتاوا دارالعلوم زکریا گۄڈنیُک جلدٕ. تِمو چھُ اَتھ رد کوٚرمُت کہِ یہِ واقعہ چھُنہٕ ثٲبِت کینٛہہ. ییٚتٮ۪تھ کَرٕ بہٕ ضِمنَن کَتھ عرض، عام طور اکھ رِوایت یِوان پَرنہٕ کہِ ییٚمہِ اُمتٕکۍ علماء چھِ بنی اسرایلی کٮ۪ن پیغمبرن برابر، علماء اُمتی کانٛہہ انبیاءِ بنی اسرایلی. یہِ چھُنہٕ حظ تۄہہِ بوٗزمٕژ رِوایت؟ رِوایت تہِ چھےٚ لیکھِتھ، محدثینِ کِرامو چھُ کِتابن منٛز صاف لیوٚکھمُت کہِ یہِ رِوایت چھِنہٕ ثٲبِت. مقاصِد الحسنت الامام سخاوی سٕنٛز سُہ چھُ صاف وَنان کہِ ابن حجر اسقلانی، امامِ دمیری، امامِ زرکشی یِم ترٛنوٕے چھِ وَنان اتھ حدیٖثس چھُنہٕ کٕہٕنۍ تہِ اَصٕل. مُلالی قاری رحمت اللہ علیہ چھُ المسنوٗوَس منٛز ووٚنمُت یہِ رِوایت چھِنہٕ ثٲبتی کِہیٖنۍ. پیغمبرن چھُ رۄبِ ذوالجلالس پتہٕ ساروی کھۄتہٕ درجہٕ، کانٛہہ اُمتی ہیٚکہِ نہٕ پیغمبر سٕنٛدِس درجس وٲتِتھ. تمام صحابہ اگر جمع کرو، تمام اولیاء جمع کرو، تمام صلحاء جمع کرو، أکِس پیغمبر سٕنٛدِس مُقامس ہیٚکن نہٕ تِم وٲتِتھ. پیغمبرس چھُ پنُن درجہٕ. یُس یہِ وَننہٕ چھُ یِوان کہِ موسیٰ علیہ السلامن کوٚر دُعا رۄبا مےٚ بناو اُمتی، یہِ چھُنہٕ واقعہ ثٲبِت کینٛہہ.